دوٚپمَے کورِ، دوٚپمَے مےٚ چھُ سٮ۪ٹھاہ افسوس۔ مےٚ نَے ہیٚچِکھ ژٕ کالہٕ بچٲوِتھ بِلکُل تہِ کِہیٖنۍ نہٕ۔ مےٚ چھَم پَے زِ أمۍ راحتہٕ کرٛیلنہِ تھٲوٕکھ ژٕ راتَس اَتھ شِنَس منٛز۔ أمِس گوٚو نہٕ یوت تہِ احساس کِہیٖنۍ زِ یہِ چھِ لۄکٕٹ بَچے، یہِ ما مَرِ اَمہِ سردی سۭتۍ، أمِس ما لَگہِ ژھَٹھ۔ مگر ٲخٕر چھُ یِمن دِل گوٚمُت یوٗتاہ مُردٕ اَتھ دولتہِ پتہٕ۔ یِمن چھُ أژھن بیوٗٹھمُت پونٛسہٕ۔ یِمن چھُنہٕ وۄنۍ پونٛسہٕ بغٲر یِوان أتھۍ تہِ کِہیٖنۍ نہٕ۔ پردٕ چھُکھ پیوٚمُت أچھن۔ یوٗتاہ تہِ سونٛچن نہ زِ یِمن چھِ پانس تہِ اکھ کوٗر۔ اگر سۄ تھاوون یِتھ کٲٹھۍ راتس شِنس منٛز تہٕ سۄ دَرِ۔ مگر یِم چھِنہٕ بیٚیہِ سُنٛد سونٛچان بِلکُل تہِ کِہیٖنۍ نہٕ۔ مگر ٲخٕر ژےٚ ووٚنُے مےٚ کورِ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیزِ بھروسہٕ، سُے چھُ چون مددگار۔ دوٚپمو حظ آنٹی، دوٚپمو ؤلِو حظ، وۄنۍ حظ چھُ مےٚ عادتھٕے یہِ مُصیٖبت تُلنُک۔ یَتھ گَرَس منٛز روٗزِتھ حظ گوٚو مےٚ وۄنۍ عادت دۄہَے دۄہَے یہِ مُصیٖبت وٕچھُن۔ وۄنۍ حظ چھُس مےٚ اَمیُک عادت گوٚمُت، وۄنۍ نہ حظ چھُنہٕ مےٚ فرق پٮ۪وان تیٖژاہ بِلکُل تہِ کِہیٖنۍ۔ مگر آنٹی، مےٚ حظ پٔشرووُم وۄنۍ تٔتھۍ ذاتِ کریٖمَس۔ وۄنۍ یہِ میٲنِس قٕسمتس منٛز آسہِ تٔمۍ لیوٚکھمُت، وۄنۍ حظ واتہِ مےٚ تی۔ بہٕ نہ حظ پھٕٹہٕ نہٕ وۄنۍ بِلکُل تہِ کِہیٖنۍ۔ بہٕ حظ تھاوٕ وۄنۍ پَنُن دِل سخت۔ مےٚ حظ چھَم بابہٕ صٲبٕنۍ حفاظت کَرٕنۍ۔ یِمو حظ ووٚنُم گۄڈَے زِ دوٚپُکھ، اگر ژےٚ ٲسہٕ منٛز کانٛہہ کَتھ کٔڑٕتھ تہٕ أسۍ دِموے تٔمِس زَہر تہٕ أسۍ ژھٕنوہن أسۍ سُہ مٲرِتھ۔ نہ گوٚبرِ، دوٚپمَے بہٕ حظ چھَس پریشان۔ بہٕ حظ چھَس دَپان ظٲلِم دُنیا تہِ پَتہٕ تہِ کوٗتاہ۔ احساسٕے چھُ تھوڑا بہت، مگر یِمَن نَے چھُنہٕ کِہیٖنۍ۔ تُلہِ ما ہےٚ ٹٮ۪نشَن، تُلہِ، ژےٚ سۭتۍ چھُ چون اللہ تعالیٰ، سُہ ہے کَرِ ژےٚ پَنٕنۍ حفاظت۔ بوزتھا؟ بیٚیہِ أکِس اِنسان سٕنٛدِس قٕسمَتَس منٛز یہِ آسان چھُنہ، تٔمِس چھُ گوٚبرِ تی واتان۔ مہ ہےٚ ژٕ بابہٕ صٲبُن ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ اگر اللہ تعالیٰ ہَن چوہ تہٕ سُہ گژھِ ٹھیٖک۔ ورنہ اگر تٔمِس زندگی ہُنٛد یِتی دانہٕ پھٔلۍ ٲسۍ لیکھِتھ یَتھ دُنیاہَس منٛز تہٕ تیٚلہِ اللہ تعالیٰ نی تٔمِس واپسٕے۔ بوزتھا، یہِ چھُ زندگی ہُنٛد دستوٗر۔ یور یُس یِوان چھُ، تٔمِس چھُ پٮ۪وان ٲخٕر نیرُن ییٚمہِ دُنیا منٛز۔ بوزتھا، یہِ زندگی چھِ روزان پکان، پکان، بوزتھا۔ بدلان چھُنہٕ کِہیٖنۍ نہٕ، بس یُس یور آو، تٔمِس چھُ نیرُن ٲخٕر ضروٗر۔ یہِ چھُ حقیٖقت زِ یُس زاو تہٕ تٔمِس چھُ مَرُن۔ مےٚ باسان، وۄنۍ تہِ گوٚو حد، وۄنۍ تہِ گوٚو انتہا۔ وۄنۍ ہٮ۪کَکھ نہٕ بہٕ یِم برداشت کٔرِتھ یَتھ گَرَس منٛز کِہیٖنۍ تہِ۔ خٲر، وۄنۍ دِمہٕ ہا بہٕ یِمَن دۄنوٕنی زَہر۔ مگر اَسہِ چھُ گَرَس منٛز پروگرام، سُہ گوٚژھ نہٕ خراب گژھُن بِلکُل تہِ کِہیٖنۍ۔ کورِ چھُ مےٚ بٔرتھ ڈے، سُہ چھُ مناوُن ٲخٕر ضروٗری۔ اگر سُہ خراب گوٚو تہٕ بس، مےٚ روشم پتہٕ کوٗر تہٕ بہٕ کیٛاہ کرٕ، پتہٕ چھَم نہٕ تگان سۄ مناوٕنۍ تہِ کِہیٖنۍ نہٕ۔ مگر یِیِن اورٕ خاندر، بہٕ کرے تٔمِس سۭتۍ کتھ، بہٕ ونے تٔمِس زِ یِم ژھٕنوکھ بلاے دفعہ کٔرِتھ یُتھُے پروگرام مۄکلہِ۔ یِم تہِ چھِنہٕ دۄہ کھۄتہٕ دۄہ سُدران بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ چھِ یورٕ پروگرام، وۄنۍ گژھن نہٕ یِم زٕ پروگرامس منٛز پھٔہلاوٕنۍ زِ یِتھ کٲٹھۍ چھِ پرابلم۔ اگر أمۍ کورِ کٲنٛسہِ ووٚن تہٕ مۄکلیو سٲلِم ٹٮ۪نشن۔ گۄڈٕ وَنہِ نہٕ سۄ نوکرٲنۍ کٲنٛسہِ تہِ، سۄ بوبہٕ وَنہِ نہٕ کٲنٛسہِ تہِ، مگر مےٚ چھُنہٕ بھروسہٕ أمِس کرٛیپنہِ پٮ۪ٹھ۔ مےٚ باسان، أمِس پَزِ تھوڑا بہت لولہٕ مت لاے کَرٕنۍ، تاکہِ یہِ گژھِ نہٕ کٲنٛسہِ وَنٕنۍ زِ مےٚ سۭتۍ چھِ یَتھ گَرَس منٛز ظُلم سَپدان۔ دپمو ہسا، کیٛاہ چھِو کران بِہِتھ، ہا؟ دوٚپمو بیگم، تۄہہِ پزِوٕ تھوڑا بہت واک کرُن، نتہٕ پزِوٕ تھوڑا بہت کٲم کرٕنۍ، کیازِ کہِ آز چھِ ہارٹ اٹیک گژھان زیادٕ پہمتھ۔ امہِ بیہنہٕ سۭتۍ حض چھِ وۄتھان ٲخٕر بٮ۪مارے پتہٕ۔ بوٗزوا؟ دوٚپمو مےٚ دیٖتو چایہِ کپا اکھ بنٲیِتھ، بہٕ تھوٚکُس واریاہ زیادٕ، بہٕ آوُس اورے یہِ کہِ پروگرام اوس نا گرس منٛز۔ ہنہِ ٲخٕر أمِس کورِ پننہِ چھُ برتھ ڈے، یہِ چھُ مناوُن ضروٗری۔ وۄنۍ حض کٔرٕم سٲلِم پارٹی وارٹی فِکِس۔ أمِس کیکہٕ وٲلِس ویکہٕ وٲلِس تھوٚوُم ؤنِتھ، ڈیکوریشن وٲلِس تہِ تھوٚوُم ؤنِتھ۔ یِمو حض ووٚن، دوٚپُکھ، أسۍ یِمو برابر ییٚمہِ دۄہ برتھ ڈے آسہِ، تَمہِ دۄہ کالے تھاوو أسۍ سٲلِم انتظام کٔرِتھ، أسۍ تھاوو کمرٕ ومرٕ سٲلِم سجٲوِتھ۔ بوٗزتھوا؟ دوٚپمو، ٹھیٖک چھُ، اصل گوٚو سٲلِم تی۔ سانہِ کورِ اگر پسنٛد آو تہٕ تَمہِ کھۄتہٕ بٔڑِتھ کیٛاہ کتھ چھِ؟ سانہِ کورِ گوٚژھ پسنٛد یُن بس، سۄ گٔژھ خۄش گژھٕنۍ۔ ہے، دوٚپمو حض، تُہۍ چھِوا خوشی ہٕنٛز کتھ کران، خوشی ہٕنٛز؟ ہے، بہٕ حض کرٕ سٲرسٕے محلس دعوت، بوٗزوا؟ سارنٕے حق ہمساین کرٕ بہٕ دعوت تُہنٛدِس برتھ ڈیَس پٮ۪ٹھ۔ بِریانی حض دِمہٕ بہٕ سارنٕے، بِریانی، بوٗزوا؟ مےٚ حض چھُم آز کورِ برتھ ڈے۔ بہٕ ہٹا پتھ۔ نہ حض، ٲخٕر لُکن تہِ گوٚژھ باسُن زِ یہِ چھِ میٲنۍ کوٗر، ییٚمۍ برتھ ڈیَس پٮ۪ٹھ دِژ بِریانی سارنٕے۔ دوٚپمو حض، مےٚ حض چھَم یہِ کوٗر پنٕنۍ نِنۍ شاپِنگ کرنہِ۔ یہِ انناون بہٕ سوٗٹا ووٗٹا لٲگِتھ، بوٗزوا؟ کیازِ یور یِن واریاہ لُکھ، أمِس گوٚژھ سوٗٹا ووٗٹا تہِ آسُن اصل پہمتھ لٲگِتھ۔ اَمے موٗجوٗب دوٚپمو، تُہۍ ؤتھِو، تُہۍ دِیِو مےٚ چایہِ کپا اکھ تہٕ پتہٕ گژھو أسۍ اور دُکانس پٮ۪ٹھ۔ ؤلِو حض، ٹھیٖک حض چھُ، بہٕ حض دِمو تۄہہِ چایہِ کپ بنٲیِتھ۔ مہ ہیٚیِو ٹینشن یہِ کہِ بہٕ دِمو تۄہہِ چایہِ کپ بنٲیِتھ۔ دوٚپمو حض، دوٚپمو یہِ برادر میون آوا اورٕ؟ مےٚ باسان آز گوٚو تٔمِس لیٹٕے پہمتھ۔ سُہ آو نہٕ آز مےٚ نِش کِہیٖنۍ تہِ۔ خٲرٕے چھا؟ سُہ آوا گرٕ کِنہٕ وُنہِ چھُ اوٗرۍ؟ دَپمو حض بٲجَن، اہن حض، سُہ حض آو، مگر تٔمِس حض ٲس وۄنۍ تھوڑا کٲم۔ أمِس چھُنہ سویٖٹی جانَس برتھ ڈے، اَمہِ موٗجوٗب حض درٛاو سُہ واپسٕے۔ تٔمِس حض اوس أمِس گژھُن دُکانَس پٮ۪ٹھ سۭتۍ تہٕ تٔمِس حض اوس تٔمِس اَنُن سوٹ اَکھ، کیٛازِ تٔمۍ حض کوٚر سارنٕے اِنوایِٹ، دوٚپُن، "آز حض مَناو بہٕ پنٛنہِ کورِ ہُنٛد برتھ ڈے۔" بوٗزوا؟ اَمہِ موٗجوٗب نہ حض ژاو سُہ تۄہہِ نِش کِہیٖنۍ تہِ۔ اچھا، اچھا، گوٚو حض تیٚلہِ جان۔ اہن حض، بہٕ تہِ اوسُس سونٛچان زِ مےٚ نِش ژاو نہٕ آز بِلکُل تہِ کِہیٖنۍ۔ دوٚپمو حض، وۄنۍ اگر پروگرام چھُو اٮ۪ٹٮ۪نٛڈ تۄہہِ کوٚرمُتُے، وۄنۍ اگر تۄہہِ یہِ پروگرام چھُو وۄنۍ تھوٚومُتُے، تہٕ تیٚلہِ حض کٔرۍزیو کٲم اَکھ۔ تیٚلہِ حض أمِس سایمہ جانَس تہِ نیٖزیون پانَس سۭتی، أمِس تہِ حض اَننٲیزیو کینٛہہ سوٗٹ۔ اور ییٚمہِ ساتَن میون برادر یِیہِ، تٔمِس حض دٔپۍزیو، دٔپۍزٮ۪س، بٔڑۍ بٲے ووٚننَے زِ یہِ تہِ نِن پانَس سۭتۍ، یہِ تہِ نِن پانَس سۭتۍ تہٕ أمِس تہِ اَن کینٛہہ سوٗٹا فوٗٹا۔ بہٕ تہِ حض گژھٕ ہَس پانَے سۭتۍ، مگر مےٚ حض گوٚو واریاہ ٹایم أمِس کینٛہہ اَننَسٕے، أمۍ سٕنٛز خواہِش پوٗرٕ کَرنَسٕے۔ وۄنۍ حض کٔرۍزیوس مہربٲنی کٔرِتھ آز تُہی یہِ خواہِش پوٗرٕ۔ تُہۍ حض أنۍزیوس اَکھ اَصٕل پہمَتھ سوٗٹا، تہٕ یہِ تہِ لاگہِ ہا، یہِ تہِ روزِ ہا خۄش۔ بِنہٕ ماجہِ ہٕنٛز کوٗر حض چھِ توتہِ، یہِ تہِ حض مَنایہِ ہا تھوڑا بہت خوشی۔ دَپمو حض برادر، نَتہٕ چھِنہ أسۍ تٔمِس اَنان۔ اہن حض، مےٚ حض ووٚن خاندارَس گۄڈَے، دوٚپمَس، گۄڈٕ أنۍ زِ تٔمۍ سٕے سایمہ جانسٕے۔ نہ حض، أسۍ نہ حض پنٛنہِ کورِ تیوٗتاہ واتنہٕ، یوٗتاہ أسۍ تُہٕنٛزِ کورِ چھِ واتان۔ مہ ہیٚیِو ٹٮ۪نشَن، ؤلِو تٔمِس تہِ حض اَنو۔ بوٗزوا؟ آو یہِ بٕڈٕ کھچُر وۄنۍ وَننہِ زِ میٛانہِ کورِ تہِ أنۍ زیو۔ اَسہِ چھِ چٔٹۍ زَن چھِ ییٚتہِ کھَل اَسہِ لٔجمٕژ تہٕ أسۍ اَنو أہٕنٛزِ کورِ تہِ سوٹ۔ بَنٮ۪س نہ پانہٕ ٹھیٖک گژھُن تہٕ وۄتھُن تہٕ اَنُن أمِس کورِ خٲطرٕ۔ اَسہِ کیٛاہ واتہِ؟ زہرِ لالہٕ دِمَس بہٕ کھٮ۪مَس أنٛدرَم تہٕ بیٚیہِ اَنَس سوٹ۔ یہِ چھِ وَنان سوٹ، اَہَن برتھ ڈے میٛانہِ کورِ ہُنٛد تہٕ أمِس کیٛاہ کَرُن؟ لاگہِ میٛانہِ کورِ ہُنٛد کانٛہہ پرٛون ڈرٛسا وَسا۔ بَس، تٔمِس تہِ کیٛاہ چھُ کَرُن؟ تٔمِس تہِ کَتھ خٲطرٕ چھِ بٔڑۍ بٔڑۍ سوٹ لاگٕنۍ؟